کیٛاہ چھُ ژھانٛڈان؟ نہ حض، جواب دِیِو۔ الہِ پھٔلۍ چھُ مدنی تاجدار ژھانٛڈان۔ نہ حض تاجدار، وجہ کیٛاہ؟ دوٚپُن، الہٕ چھِ پسند جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلمس۔ دپان انس بن مالک، ینہٕ مےٚ وُچھ نا مدنی تاجدارس چھِ الہٕ کھیٚنۍ پسند۔ یوکُن تھٲیِو توجہ، کٔرِو سٲری اکہِ لٹہِ یا رسول اللہ۔ ینہٕ مےٚ وُچھ نا مدنی تاجدارس چھِ الہٕ کھیٚنۍ پسند، دوٚپُن، تنہٕ چھُس بہٕ تہِ ژھاران۔ تھدِ، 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 تھدِ۔ تنہٕ چھُس بہٕ تہِ ژھانٛڈان الہٕ پھٔلۍ۔ مےٚ دوٚپ، مےٚ ووٚنُکھ، انس، کیٛازِ چھُکھ الہٕ پھٔلۍ ژھانٛڈان؟ دوٚپُن، نبی سُنٛد مزاج چھُ الگ، انس بن مالک سُنٛد مزاج چھُ الگ۔ مگر نبی پاکس پتہٕ چھُس امہِ آیہِ فدا گوٚمُت، مےٚ چھُ پنُن مزاج تہِ کوٚرمُت نبی سٕنٛدِس مزاجس پٮ۪ٹھ قربان۔ رۄب دپان، ییٚلہِ ژٕ یہِ عمل کرکھ، ژےٚ جُڑی رشتہٕ کٔمِس سۭتۍ؟ ہے، لولہٕ ؤنِو تھدِ، کٔمِس سۭتۍ؟ اگر نہٕ ٹاور آسنٕے فونس کال گژھیا؟ نہ، تھدِ ؤنِو۔ رۄبِ کائنات دپان، ژٕ چھُکھ دعا منگان، ژےٚ چھُے باسان یہِ گوٚو نہٕ قبوٗلٕے۔ میانہِ رۄبا، مےٚ منٛگے واریاہ لٹہِ، دوٚپُن، ژٕ دِ نظر، ژےٚ چھُے یا پننِس دِل کِس موبایلس ٹاور برابر؟ بُلند، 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 بُلند۔ ارے، صبحٕچ نماز چھتا پٔرمٕژ تہٕ آو اکھ ٹاور، پیشنٕچ نماز چھتا پٔرمٕژ تہٕ آو بیاکھ ٹاور، دِگر شام کھۄفتن چھُتا پوٚرمُت تہٕ I باقٕے ٹاور۔ ییٚلہِ ژےٚ یِم سٲری ٹاور رلنَے نا، ژٕ آسکھ یورٕ نمبر ڈایل کران، اورٕ آسہِ جواب دِوان ذاتِ پاکِ حضرتِ اللہ۔ توجہ سے بات کو سننا۔ علماء کی توجہ بھی چاہوں گا۔ حضرت داؤد علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد چھُ زمانہٕ چلان۔ خاتوٗن اکھ چھِ گٔمٕژ اوٹ اننہٕ خٲطرٕ۔ دپان، یُتھُے أمۍ بیگس منٛز اوٹ بوٚر، دُکاندارس دِتِن پنٕنۍ پونٛسہٕ۔ پونٛسہٕ مۄکلٲیِن دِتھ تہٕ درٛایہِ۔ غریٖب چھُ خوشی چھُ مناوان۔ دوٚپُن، واے میانہِ پروردگارو، وۄنۍ بناو بہٕ ژوٚٹ تہٕ میون عیال تہِ پلہِ، میرے بچے بھی خوش ہو جائیں گے۔ خوشی مناوان مناوان درٛایہِ۔ اچانک ووٚتھ واوٕ طوٗفان۔ کیٛاہ ووٚتھ؟ واوٕ طوٗفان ووٚتھ، أمِس ماجہِ یوٗتاہ اوٹ اَتھ اندر اوس، یہِ سورُے اوٹ گوٚو ہوَس اندر تبدیٖل۔ اَمہِ آٹہِ منٛز بچے نہٕ دٲنۍ تہِ اَتھ بیگس منٛز کِہیٖنۍ۔ دَپان ماجہِ ژوٚل اوٚش قطرٕ ہنا نیٖرِتھ، دوٚپُن، میانہِ مولا، میانہِ تَمہِ غریٖب عیالُک کیٛاہ بنہِ؟ مےٚ کیٛاہ بنہِ تِمن غریٖب لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗم بچن؟ موج چھِ ودان، موج چھِ اوٚش تراوان، مگر زمانہٕ چھُ حضرت داوٗد علیہ السلام سُنٛد۔ داوٗد چھُ وقتُک پیغمبر تہِ تہٕ وقتُک بادشاہ تہِ۔ نہ تھدِ پہم ٲسِو یہِ زبان لگان، وقتُک پیغمبر تہِ تہٕ حضرت داوٗد علیہ السلام سُنٛد زمانہٕ چلان۔ ماجہِ ییٚلہِ وُچھ سورُے اوٹ چھُ واون کھیوٚمُت، ماجہِ پیوٚو یاد، دوٚپُن، چھُنا صلاح بہٕ کرٕ ہا پنٕنۍ عرض گُزٲری حضرت داوٗد علیہ السلامس۔ بادشاہ وقت کی یہ ذمہ داری ہے، وہ رعایا کا خیال رکھے۔ اتے درٛایہِ موج حضرت داوٗد علیہ الصلوۃ والسلامس نِش۔ دوٚپُن، یا داوٗد، میانہِ عیالُک خیال تھٲیِو، تُہۍ وقتٕکۍ چھِو بادشاہ۔ دوٚپُن، موجی، مےٚ وَن تہٕ مسئلہ کیا ہوا ہے؟ دَپان، حضرت داوٗد علیہ السلام سٕنٛدِ بارگاہ منٛز چھُ موج سورُے واقعہ کران بیان۔ دوٚپُن، داوٗد، میں نے پیسے محنت اور مزدوری کے بعد جمع کیے تھے۔ مےٚ دوٚپ، نِکِس نِکِس عیال کھیاوَن، مگر واون حض نیوٗ سورُے اوٹ، مجھے گھر چلانے کے لیے اب کچھ بھی نہیں ہے۔ دوٚپنَس داوٗد پیغمبرن، موجی، ژٕ مہٕ بر پرواے، ییٚتہِ چھُ عدل و انصافُک دربار، یہِ چھُ وقتہٕ کِس نبی سُنٛد تہِ دربار، وقتہٕ کِس بادشاہ سُنٛد تہِ دربار۔ ژٕ مہٕ بر غم، تیرا مسئلہ دیکھا جائے گا۔ حضرت داوٗد علیہ السلامن کوٚر اعلان، دوٚپُن، یُس ہسا مالُک مٲلِک چھُ، وزیر، اس کو میری بارگاہ میں لایا۔ ییٚلہِ آو، دوٚپُن، حضرت، خیریت چھا؟ دوٚپُن، ماجہِ چھُ نیُک نیُک عیال۔ اکھ رژھا تھدِ تھدِ، ماجہِ چھُ نیُک نیُک عیال، ژٕ نیر جلدی، اس کے لیے آٹے کا انتظام کر لے۔" دوٚپُن، حضرت ٹھیٖک حض چھُ۔ دپان یُتھُے یہِ اندر ژاو، بیگس بوٚرُن پوٗرٕ اوٹ، بیگ کوٚرُن سیٖل، ماجہِ کوٚرُن پیش، دوٚپُن، "موجی نیر۔" موج گٔے خوشی مناوان۔ گژھِ نا خۄش؟ یا سٲری ؤنِو۔ خوشی مناوان مناوان ییٚلہِ موج درٛایہِ، پکان پکان گٔے تہٕ برونٛہہ پہمتھ ووت۔ اتہِ پیٚیس نظر، ملاقات گوٚوُس حضرت سلیمان علیہ السلامس سۭتۍ۔ سلیمان گوٚو حضرت داوودس نیٚچو، مگر وُنہِ چھُ لۄکُٹ حضرت سلیمان علیہ السلام، چھوٹا بچہ ہے ابھی، لۄکٹُے۔ أمِس پیٚیہِ نظر۔ دوٚپُن، "موجی، ژٕ کوٚت درٛامٕژ؟" دوٚپُن، "گوٚبرٕ سلیمان، کیٛاہ وَنَے؟ اوٹ اوسُم اوٚنمُت، سُہ نیوٗ واوَن۔ وۄنۍ کَتہِ اوٚنُتھ؟" دوٚپُن، "چٲنِس بابَس کوٚرُم سوال، اس نے مجھے آٹا دیا۔ وۄنۍ چھُ یا گَرٕ گژھُن؟" دوٚپنَس، "اَوا۔" دوٚپُن، "موجی، بہٕ زَن وَنہٕ ہاے کَتھ، مانکھا؟" نہ، تھدِ، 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 تھدِ۔ "موجی، بہٕ زَن وَنَے کَتھ، ژٕ مانکھا؟" دوٚپُن، "بیٹا سلیمان، بول تو سہی، کیا بولنا ہے؟" دوٚپُن، "ژےٚ کیٛازِ روٚٹُتھ داوود پیغمبرس اوٹ؟ ژٕ نہِ بیگ واپس۔" دوٚپُس، "داوود، ژٕ چھُکھ وقتُک بادشاہ، بادشاہ کا کام عدل و انصاف ہے۔ عدل مطلب گوٚو ییٚمۍ یُس چیٖز نیوٗمُت آسہِ، تٔمِس سُہ چیٖز ہیوٚن واپس۔ تٔمِس دَپ، داوود، مےٚ گژھِ نہٕ چانہِ دربارُک اوٹ کینٛہہ، مےٚ دِ سُے اوٹ جو میرا اپنا ہے۔ مےٚ دِ، ہے لولہٕ ؤنِو، مےٚ دِ یُس مےٚ پنُن اوٹ چھُ۔" انصاف کتھ ونو پتہٕ؟ عدل گوٚو یہِ، یُس میون حق چھُ، مےٚ دِ ژٕ سُے واپس، ژٕ چھُکھ مےٚ گرِ دِوان۔ نہ، تھدِ کٔرِو لولہٕ سُبحان۔ دپان ماجہِ دوٚپُس، "سلیمان، ییٚلہِ تُہۍ ونان چھِو، ٹھیٖک ہے، میں کروں گی۔" موج درٛایہِ، اتے وٲژ در خدمت داوود علیہ السلام۔ پوٚنس پیغمبر داوودن، "موجی، خٲر اوسا؟" دوٚپُن، "میانہِ داوود پیغمبر، آپ نے آٹا دیا، یہِ گوٚو تُہُنٛد شُکریہ، مگر بہٕ مانَے نہٕ یہِ اوٹ کینٛہہ۔" دوٚپنس، "تیٚلہِ؟" دوٚپنس، "ییٚمہِ دربارُک تقاضہٕ چھُ، عدل گژھِ میلُن۔" بُلند، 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 بُلند۔ ییٚمہِ دربارُک تقاضہٕ چھُ، انصاف گژھِ میلُن۔ اے میانہِ پیغمبر داؤد، مجھے وہی آٹا چاہیے جو ہوا نے اڑا کے لے لیا ہے۔ دپان ییٚلہِ حضرت داؤدن بوٗز، دوٚپُن، موجی، ژےٚ ٲدۍ سیوٚد ٲس۔ دوٚپُن، مطلب کیٛاہ؟ دوٚپُن، ژٕ وَن سیوٚد سیوٚد، ژےٚ کُس پیٖر چھُے کوٚرمُت؟ تھدِ کٔرِو حض سبحان اللہ۔ اَسہِ چھِنہ پٔتۍ کِنۍ پیٖر صٲب بِہِتھ، یِم چھِ سانٮ۪ن یِمن گنٛڈن کڑان کھُر، کھُرس کڑان یَلہٕ، یَلہٕ ترٛاوان۔ اَتہِ چھُ اَسہِ بوزنہٕ یِوان برونٛٹھ کیٛاہ چھُ۔ تُہۍ چھا توجہ؟ سلیمان پیغمبرس تہِ ٲس کتٮ۪تھ تام نظر۔ دوٚپُن، مےٚ وَن، کون ہے جو رہبر بن کے آیا، کون ہے جو رہنما بن کے آیا؟ دوٚپُن، میانہِ داؤد پیغمبر، یہ تیرے بیٹے سلیمان کا کام ہے۔ دوٚپُن، مےٚ تہِ دوٚپ، یِژھ کتھ کٔمِس تگہِ وَنٕنۍ؟ ہاے، ہاے، ہاے۔ عمل کٔرِو صالح، رشتہٕ جُڑِ خۄدایس سۭتۍ۔ داؤدن دوٚپُس، موجی وۄنۍ؟ دوٚپُن، وۄنۍ حض چھُے فاینل یِہوٚے، مجھے میرا آٹا چاہیے۔ حضرت داؤد پیغمبرن دوٚپُس، ٹھیٖک چھُ، تُہۍ بِہِو دربارس اندر۔ داؤدن کوٚر ہَوہَس آلو۔ حضرت داؤدس اوس یِمن تمامن پرندن، چرندن، درندن پٮ۪ٹھ حکوٗمت آسان۔ ہَوہَس کوٚرُن آلو، اے ہوا میری بارگاہ میں آ۔ ہوا ییٚلہِ داؤد پیغمبر سٕنٛدِ بارگاہ منٛز ووت، بصد ادب و تعظیم چھُ ونان، حضرت مےٚ فرمٲیتو، مےٚ لایق کیٛاہ حُکم؟ دوٚپُن، ہوا، یہ تو بتا، تم نے آٹا لیا ہے؟ حضرت آ، میں نے ہی لیا ہے۔ دوٚپُن، مےٚ وَن، ژےٚ کیٛازِ نیوٗتھ اوٹ؟ دوٚپُن، داؤد، مےٚ مت رٹتم امہِ دربار، مےٚ مت رٹتم نبوت یہِ دربار۔ دوٚپنس، کیٛازِ؟ دوٚپنس، یہِ مےٚ کوٚر تہِ کوٚرمَے نہٕ پانہٕ کینٛہہ، یُس پروردگارن ملک ہَوہَس پکناونہٕ خٲطرٕ چھُ کوٚرمُت نافذ، اسی فرشتہ نے مجھے اڑایا تو میں نے آٹے کو اڑایا ہے۔ دوٚپنس، وَن تم مےٚ کیٛاہ کھوٚت؟ تُہۍ چھِو حض حٲضِر؟ مےٚ وَن تم، مےٚ کُس تقصیٖر کوٚر؟ دوٚپنَس، داؤد پیغمبر، یہِ کَتھ چھِ صحیح۔ وۄنۍ کٔمۍ ووٚنُے ژےٚ؟ دوٚپنَس، ملکن۔ حضرت داؤد پیغمبرن کوٚر ندا، دوٚپُن، فرشتے کو بھی میری بارگاہ میں لایا جائے۔ بلند، بلند، بلند۔ فرشتے کو بھی میری بارگاہ میں لایا جائے۔ فرشتہٕ ییٚلہِ اننہٕ آو، یہ تو بتا، ژےٚ کیٛازِ دیُتُتھ حواہس حُکم تہٕ ییٚمِس بُزرگ ماجہِ، ضعیف ماجہِ نیاونووُتھ اورٕے؟ دوٚپنس فرشتن، دوٚپنس، حضرت، ییٚتہِ چھُنہٕ پٲنۍ پانے کِہیٖنۍ گژھان۔ Nothing happens here spontaneously. Everything is according to principles and according to the commands of Almighty Allah. ییٚتہِ چھُنہٕ پٲنۍ پانے چلان، ییٚتہِ چھِ سٲرسٕے پٔتۍ کِنۍ کانٛہہ نتہٕ کانٛہہ حُکُم۔ تُہۍ چھِوا توجہ؟ تۄہہِ چھِ حض توجہ سارنٕے؟ فرمونس وۄنۍ۔ دوٚپنس، ژٕ وَن تہٕ ژےٚ کیٛازِ نیوٗتھس؟ میانہِ خٲطرٕ سعادت مندی، اللہ تعالیٰ کٔرِن اَسہِ اَمِچ برکات نصیٖبس۔ فرمونس، اچھا، مہ بر پرواے۔ بوز حض سلیمان صٲب، مےٚ نہ حض کریووٕ یہِ پانہٕ کینٛہہ۔ دوٚپنس، تیٚلہِ؟ دوٚپُن، سلیمان پیغمبر، جو یہ میں نے کیا، یہ میں نے خود نہیں کیا، امیُک حُکم دیُت مےٚ حضرت جبریل امیٖن۔ چھُنہ پٮ۪ٹھَے ایڈمنسٹریشن چلان بۄن تام، یِتھ پٲٹھۍ سپرچُولی چھُ آسان ہیوٚر پٮ۪ٹھ بۄن تام چلان۔ حضرت داؤد پیغمبرن فرمو، جبریل کو بھی میری بارگاہ میں لایا جائے۔ از چھُ عدل کرُن قٲیِم، از چھُ انصاف کرُن قٲیِم۔ دپان جبریل امین ییٚلہِ بارگاہ داؤدس منٛز آو، بصد احترام و تعظیم چھُ عرض کران۔ بصد احترام و تعظیم چھُ عرض کران، دپُن، میانہِ داؤد، مےٚ ؤنِو نا، مجھے کیوں بلایا؟ دپُن، جبریل، مےٚ ونکھ نا، ییٚمِس ملکس کیازِ ووٚنُتھ واوس تھوٚد تُل پان دٔچھُن تہٕ کھووُر تُل تو پان، اس اماں کا آٹا لے لیا۔ دوٚپنس جبریلن، مےٚ کوٚت کھوٚت قصوٗر؟ میں نے بھی خود نہیں کیا، مےٚ ووٚن ذاتِ پاکہِ۔ کتھ کوٚت وٲژ؟ ہے، تُہۍ نہ چھِو ونان، کتھ کوٚت وٲژ؟ اوے چھِ اَسہِ یِمن فقیٖرن سۭتۍ آسان بڑٕ نہ محبت۔ یِمن چھَنہ کتھ تٔمۍ سٕے سۭتۍ۔ ہاے، ہاے، ہاے۔ ییٚلہِ کتھ وٲژ رۄبس سۭتۍ، داوٗد چھُ پننہِ آیہِ کران بُلند نگاہ۔ دوٚپنس، میانہِ خۄدایو، بے ادبی معاف۔ دوٚپنس، میانہِ خۄدایو، بے ادبی معاف۔ موج چھِ آمٕژ عدل و انصافُک تقاضہٕ کٔرِتھ یتھ۔ خۄداے چھُکھ ژٕ ضروٗر، مگر خدا ہو کر تمہیں بھی سوال کا جواب دینا پڑے گا۔ موج چھےٚ نا، أمِس چھُنہ کلیئر کرُن۔ تُہۍ چھِو حض بیدار؟ یِہوٚے چھُ آسان بڑٮ۪ن ہُنٛد تقاضہٕ۔ أسۍ کیٛاہ کرو؟ أسۍ کیٛاہ منٛگہوس؟ أسۍ کیٛاہ ونہوس؟ بڑٮ۪ن چھُ جُرت آسان، یِمن چھُ رۄبس نِش محبت تہٕ لول آسان۔ اوے ووٚن مےٚ، عملِ صالح سۭتۍ کٔرِو ریلیشن خۄدایس سۭتۍ قٲیِم تہٕ دٲیِم۔ دوٚپنس، اچھا۔ دپان آواز ییٚلہِ بارگاہِ الٰہی اندر وٲژ، رۄبن دوٚپُس، داوٗد، کیٛاہ مسلہٕ گوٚو؟ سبحان اللہ۔ ہے لولہٕ کٔرِو سبحان اللہ۔ دوٚپُن، داوٗد، مےٚ ونتا مسلہٕ کیٛاہ؟ دوٚپُن، میانہِ مولا، یہِ موج چھنا مےٚ ونان۔ یہِ چھم دپان، مےٚ ون عدل و انصاف۔ مےٚ ون تم، أمِس کیٛازِ چھُتھ ژےٚ؟ نہ، تُہۍ نے چھِو ونٲنی اورٕ أڑہن۔ اوٹے نیاونوتھس تہٕ نیاونوتھس۔ دوٚپُن، داوٗد پیغمبر، تمہارا سوال کرنا حق ہے، بوز وۄنۍ چانہِ سوالُک جواب۔ ہاے، ہاے، ہاے۔ دوٚپنس، داوٗد، فلٲنی جایہِ چھُ سمندر، تتھ سمندرس منٛز چھُ سمندری جہاز پکان، تتھ سمندری جہازس منٛز چھُ واریاہ ساز و سامان، تتھ منٛز چھُ واریاہ مال۔ اچانک گوٚو تتھ جہازس زدہانا، آب ہیوٚتُن تتھ جہازس اندر اژُن۔ ییٖتۍ لُکھ تتھ اندر ٲسۍ، کروڑ بوٚدُے مال تہِ اوس تہٕ لوٗکھ تہِ ٲسۍ۔ تِمو لوٚگ جہازس منٛز دعا کرُن، دوٚپُکھ، پاک پروردگارو، از اگر ژٕ سون جان بچاوکھ، از اگر ژٕ سون وجود بچاوکھ، یوٗتاہ مال یتھ جہازس اندر، سُہ کرو سورُے چانہِ وتہِ اندر خٲرات۔ دوٚپنس، داوٗد، خٲراتس چھِ پر۔ مےٚ لول کر سبحان اللہ۔ دوٚپُن، داوٗد، خٲراتس چھِ پر، خٲرات چھُ گژھان قبوٗل۔ مےٚ پیوٚو دُعا کرُن قبوٗل۔ مےٚ دیُت واوس حُکُم، ژٕ تُل اوٹ۔ اوٹ ییٚلہِ ہوہَس اندر منتشر گوٚو، آبٕکۍ قطرات رلٲیمس تہٕ تتھ زدس تھووُم بُتھِ۔ دوٚپنس، داوٗد پیغمبر، أمِس ماجہِ ون، أمِس ماجہِ ون، ژٕ مہٕ بر پرواے، تیرا آٹا لیا گیا، تیرا آٹا لیا گیا۔ دوٚپنس، ماجہِ، میانہِ رۄبا، گوٚو میون اوٹ لوٚگ میانہِ اجازتہٕ بغٲرٕے۔ ہے، روٗل چھِ حض کانٛہہ کتھ کِنہٕ کر تھدِ سبحان اللہ۔ دوٚپنس، گوٚو میون اوٹ لوٚگ میانہِ اجازتہٕ بغٲرٕے۔ دوٚپُن، موجی، ژٕ مہٕ بر غم، تِمو چھُ وعدٕ کوٚرمُتُے، أسۍ کرو سورُے جہازُک مال خٲرات۔ ٲٹۍ پایہِ بدل گوٚو سورُے مالُک ژٕے مٲلِک۔ تعلق کر رۄبس سۭتۍ۔ نہ لولہٕ والیو، تعلق کر رۄبس سۭتۍ قٲیِم۔ اور یِمن نیک بندن سۭتۍ یِم ژےٚ رشتہٕ کرنے قٲیِم۔ اوے فرمو حضرت رسول اکرم، فرمون، اذا رأیتم العبد یعطی زہدا فی الدنیا، یُتھُے تۄہہِ سُہ نفر أتھۍ یِیو، ییٚمۍ سٕنٛدِس دِلس منٛز محبت دنیا آسہِ گوٚمُت ختم، وقلۃ منطق، بیٚیہِ آسہِ سُہ کتھٕ کران کم۔ مرحبا، بیٚیہِ آسہِ سُہ کتھٕ کران، فرمووُن، فاقتربوا منہ۔ سارے کامہِ ترٲوزیو أتی، صرف بِہزیو تٔمۍ سٕے نِش۔ فرمووُن، فإنہ یلقی الحکمۃ، کیازِ کہِ تٔمِس چھِ آمٕژ حکمت عطا۔ ادٕ ہیوٚک سلیمان پیغمبرن تمہِ خداداد حکمت سۭتۍ أمِس ماجہِ ؤنِتھ، ژٕ وَن حضرت سلیمان علیہ الصلوۃ والسلامس ییٚمہِ آیہِ۔ تۄہہِ چھِ حض توجہ؟ رۄب دَپان، ییٚلہِ ژٕ عمل کرکھ صالح، بہٕ کرے ژےٚ رٕژ زندگی عطا۔ مرحبا، بہٕ کرے ژےٚ رٕژ، فلنحیینہ حیاۃ طیبۃ، بہٕ کرے ژےٚ اکھ بہترین زندگی عطا، یتھ زندگی منٛز ژےٚ مزٕ لگی۔ تہٕ کر کیٛاہ، وقت چھُنہٕ یپٲرۍ دِگر۔ اکھ واقعہ جوڑٕ بہٕ لاسٹُک تہٕ بہٕ کرٕ أتھۍ سۭتۍ دعا۔ بہٕ کرٕ یِمن سارنٕے بُزرگن ہٕنٛدِ حٲضری منٛز یہِ بے ادبی تہٕ یِم 5 منٹ نِمہٕ بہٕ بیٚیہِ، تہٕ أسۍ کرو دعا، چوٗنٛکہِ یتھ موضوعس لگہِ ہا تقریباً 1-2 گھنٹہٕ، اتھ کرٕ ہا بہٕ یہِ ٹھیٖک۔ تۄہہِ چھا توجہ؟ نہ، گۄڈٕ ؤنِو مےٚ سۭتۍ، توجہ چھا سارنٕے؟ عمل کٔرِو صالح، فلنحیینہ حیاۃ طیبۃ۔ مطلب چھُ رۄب سُنٛد، رۄب دپان، میانہِ بندا، ژٕ کر میٲنۍ اکھ کٲم، بہٕ کرے چٲنۍ اکھ کٲم۔ مےٚ دوٚپ، میانہِ مولا کیٛاہ؟ دوٚپُن، نیک اعمال کرنا تیرا کام ہے، تیری زندگی کو سدھارنا میرا کام ہے۔ أسۍ چھِ تمام کامہِ کرنہٕ خٲطرٕ تیار، مگر عمل سُدھارنہٕ خٲطرٕ چھِنہٕ تیار۔ اہن، یِم کامہِ أسۍ چھِ کران، رۄب دپان، یہِ ذمہٕ دٲری چھَنہٕ ژےٚ پٮ۪ٹھ عٲیِد۔ This is not your responsibility. You will be bestowed with رزق، آپ کو دیا جائے گا what is in the destiny. یہِ چٲنِس تقدیٖرس منٛز آسہِ رۄبن لیوٗکھمُت، سُہ واتہِ ضروٗر، ضروٗر، ضروٗر۔ دپیوکھ أکۍ بُزرگن أکِس بٔڑِس عٲرفس، دوٚپمس، حضرت، عیال بار بنیوس۔ کیٛاہ؟ دوٚپمس، وۄنۍ؟ دوٚپمس، یُتھ چھُ عیالا، بتا چھُنہٕ کُنے۔ وۄنۍ وَن تم بہٕ کیٛاہ کرٕ؟ دوٚپنس، سُہ نیٚچوٗ ژھٕنزٮ۪ن گرِ کٔڑِتھ۔ نہ، تۄہہِ کھٔژوٕ نیٚنٛدٕر؟ سُہ نیٚچوٗ ژھٕنزٮ۪ن، ییٚمِس مُتعلِق رۄبن آسی دوٚپمُت کہِ أہنٛدِ رِزقُک چھُس نہٕ بہٕ ذِمہٕ دار کینٛہہ۔ یہ بڑے لوگوں کی بڑی باتیں ہیں، باخدا۔ مےٚ چھُ خۄش لگان ییٚلہِ یِم بُزرگ چھِنہ آسان، نثار صٲب، شعبان صٲب، بہٕ چھُس نہٕ تعریٖف برونٛہہ کنہِ کرنُک زیادٕ قٲیِل کینٛہہ، اللہ تعالیٰ ہس پتھ دِلی مسرت گژھان، خوشی سپدان۔ یِم ییٚلہِ نالہٕ موٚت چھِ کران، دِلس چھُ زن یہِ مل پل ژلان۔ کروا کوٗشِش نیک لوٗکن سۭتۍ بیہنس، یِہنٛدٮ۪ن صحبتن منٛز بیہنس۔ اللہ تعالیٰ کٔرِن اسہِ اعتقادن یہِ نصیٖب حض۔ تہٕ بہٕ جوڑا ٲخری واقعہ۔ نہ، تُہۍ چھِو مےٚ چھا ٲخری، کٔژ مِنٹ چھِ؟ بہٕ کَرٕ۔ تُہۍ چھِوا توجہ؟ اَکہِ لَٹہِ سٲری یا رسول اللہ۔ نٹ شل کَرٕ بہٕ تہٕ پَتہٕ چھِ مےٚ یِتھٲے اَکھ ذِمہٕ دٲری بیٚیہِ تہٕ پَتہٕ کَرو دُعا، یہِ حظ یہِ پَرو نٮ۪ماز۔ امام محمد بن بزار، بڑِ بڑِ ؤنِو رحمت اللہ، یہِ اوس تھدِ پایُک عٲرِف تہٕ ولی۔ مےٚ ووٚن تۄہہِ یہِ کتھ، رِزق چھنہٕ سٲنۍ کٲم، یہِ چھِ کٔمۍ سٕنٛز؟ سٲنۍ نوجوان چھِ کران سوسایڈ۔ یو کیو، sir, I am M.Tech, I am B.Tech, مگر مےٚ نہ حظ چھُنہٕ جابٕے میلان۔ تُہۍ چھِوا بیدار؟ سوسایڈ چھِ کران، سانہِ ماجہِ بیٚنہِ بُزرگ تام چھِ سوسایڈ کران۔ یارا، ژٕ چھُکھ تتھ پٮ۪ٹھ سوسایڈ کران، زن چھُے چانٮ۪ن اتھن منٛز۔ ژٕ روز رٕژ کٲم کران، کھٮ۪نَے دِیی نہٕ مرنہٕ سُہ کینٛہہ۔ نہ، تھدِ کر سبحان اللہ۔ ژٕ مہ بر پرواے، چانہِ رزقٕچ ذمہٕ دار چھُ پروردگار۔ محمد بن بزار چھُ ینگ، ان میریڈ، وقتُک محدث، مگر توکل علی اللہ چھُ امہِ درجُک۔ أمۍ چھُ وعدٕ کوٚرمُت، دوٚپُن، رۄبا، ییٚلہِ بہٕ منٛگے، تیٚلہِ منٛگے ژےٚ۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ کٲشِر پٲٹھۍ، بہٕ منٛگہٕ نہٕ ماجہِ بتہٕ تہِ شامن کِہیٖنۍ۔ بہٕ منٛگہٕ نہٕ، ییٚلہِ دیُن آسہِ، دیٖزِ۔ مطلب چھُ کٲشِر پٲٹھۍ، بہٕ چھُسے ژےٚ تیُتھ پنُن، بہٕ چھُس تِژھ عملہٕ کران، ییٚلہِ مےٚ تگن کرنہِ، تیٚلہِ کھیاوکھ، ییٚلہِ نہٕ تگنم کرنہِ، تیٚلہِ کھیٲیزٮ۪ن نہٕ کینٛہہ۔ کیازِ کہِ ژےٚ چھُتھ ووٚنمُت صرف عمل کٔرِو، رزقُک چھُتھ نہٕ ژےٚ مےٚ ووٚنمُت، ژےٚ چھُتھ دوٚپمُت تمیُک ذمہٕ دار چھُس بہٕ پانہٕ۔ مگر یہِ چھُ ان میریڈ، وُنہِ چھُنہٕ نکاح کوٚرمُت، مگر تھدِ پایُک توکل مقام چھُ۔ امام محمد بن بزار رحمت اللہ تعالیٰ علیہ، کسی کو کچھ نہیں مانگ رہا۔ گۄڈٕنیُکُے دۄہ گوٚو تہٕ نماز پرنٲوُن، بیٚیہِ آو تہٕ درسِ حدیث۔ دوٚیِم دۄہ گوٚو نماز پرنٲوُن، بیٚیہِ آو تہٕ درسِ حدیث۔ ترٛیٚیِم دۄہ گوٚو، ژوٗرِم دۄہ گوٚو، پوٗنٛژِم دۄہ گوٚو، کھانے کے لیے ایک لقمہ بھی نہیں مل رہا۔ امام محمد بن بزارس ییٚلہِ شیٚیِم دۄہ ووت، أمِس ہیٚتِن گیٖر یِن۔ نہ، یہِ نہ کِنہٕ نہ؟ دپان امام محمد بن بزارس چھِ گیٖر یِوان، مگر دوٚپُن، میانہِ مولا، مےٚ چھُ وعدٕ کوٚرمُت، تیرے بغیر کسی کو میں مانگنے والا نہیں ہوں۔ امام محمد بن بزار شیٚیمہِ دۄہ گرِ نیران، دوٚپُن، بہٕ پرٕ نماز۔ ییٚلہِ مسجد پاکس کُن لاریو، اتہِ ترٲوُن نظر، بیگہانا وٕچھُن پتھر۔ ییٚلہِ بیگس نظر کٔرٕن، أمۍ تُل بیگ تہٕ واتنووُن گرٕ۔ گرِ مُژروونس گنٛڈ، اتھ بیگس منٛز وٕچھُن واریاہ مال۔ سۄنہٕ سُنٛد زیور وٕچھُن أتھۍ منٛز۔ یِم حظ ماجہِ بیٚنہِ چھِنہ لاگان نیکلیس، سۄنہٕ سُنٛد زیور، یہِ وٕچھُن کتھ منٛز؟ نہ، تیٚلہِ حظ سٲری ؤنِو۔ امام محمد بن بزارن کوٚر بنٛد، بیٚیہِ درٛاو نماز پرنہِ۔ اتہِ وٕچھُن کُس تام نفر آلو کران۔ دوٚپُن، چھا کانٛہہ یُس مےٚ وَنہِ تٔمۍ چھُ میون بیگ تُلمُت، تس سۭتۍ گوٚو وعدٕ، اگر میون بیگ مےٚ واپس دیُتُن، یہِ سُہ منٛگٮ۪م، تہِ دِمس بہٕ ضروٗر۔ امام محمد گوٚو نزدیٖک، بھوک ہے، کھانے کے لیے کچھ بھی نہیں۔ أزکہِ قۭمتُک کروڑ بوٚدُک مال چھُ بیگس اندر۔ أمۍ ترٛٲو نظر، دوٚپمس، اچھا، چون چھا حظ؟ دوٚپمس، اوا۔ دوٚپمس، وَل سون۔ یُتھُے گرٕ نیوٗن، دوٚپمس، وَن حظ، کیُتھ چھُ یہِ ہار؟ نہ، یہِ چھُس نا پرٛژھُن ضروٗری۔ مےٚ وَن تہٕ حظ۔ أمۍ کوٚر پیٖنتہِ پیٖنتہِ بیان أمِس، ییٚمہِ آیہِ چھُ مےٚ ہار۔ امام محمد بن بزارن کوٚر بیگ بنٛد تہٕ دیُتنس۔ ہیوٚر کُن چھُ نظر کران، دوٚپُن، میانہِ مولا، یہِ کِتھ پٲٹھۍ چھُکھ ازماوان؟ تیٚلہِ تہِ نِمَے نہٕ بہٕ لُکہٕ ہُنٛد۔ لولہٕ، لولہٕ، لولہٕ۔ یہِ نوجوان سُنٛد یہِ کردار وٕچھِتھ چھُ یہِ بُزرگ أمِس ونان، اے محمد بن بزار، ژٕ وَن، ژےٚ کیٛاہ گژھِ؟ تہِ سورُے دِمَے بہٕ ژےٚ وٕنۍ۔ دوٚپنس محمد بن بزارن، مجھے کچھ بھی نہیں چاہیے، آپ کا کھانا آپ کو مبارک، آپ کے پیسے آپ کو مبارک۔ تۄہہِ چھا توجہ سارنٕے؟ دوٚپمَس، نہ حظ، توتہِ رَٹ کینٛہہ۔ دوٚپمَس، یار میٛانیا، یِم پونٛسہٕ تھاو ژٕ چندس۔ دوٚپنس، کیازِ؟ دوٚپنس، کیازِ کہِ أسۍ چھِ سۄن دِوان مٲلکس واپس، سۄن دِوان مٲلکس واپس، تہٕ امیُک اجر چھِ رٹان در دستِ حضرت اللہ۔ تیرا نہیں لیں گے، چلے جاؤ۔ محمد بن بزار ووٚتھ تہٕ درٛاو۔ یہِ بُزرگ ووٚتھ تہٕ دۄشوے گٔے الگ الگ۔ منٛزٕ گوٚو واریاہ ٹایم۔ أمۍ محمد بن بزارن کٔرۍ تھوڑا بہت کینٛہہ پونٛسہٕ جمع۔ أمۍ دوٚپ، بہٕ کرٕ ہا لۄکُٹ مۄکُٹ بِزنِس اکھ۔ تُہۍ چھِوا ییٚتۍ؟ یِتھ پٲٹھۍ ییٚتہِ چھِ کران ڈوٗنۍ باپار، ژوٗنٛٹھۍ باپار، مگر لۄکُٹ مۄکُٹ، کیازِ أمِس اوس نہٕ طاقت تیوٗتاہ کینٛہہ۔ یہِ گوٚو نایہِ منٛز سوار تہٕ درٛاو۔ دپان ییٚلہِ پکان پکان محمد بن بزار گوٚو، اچانک آو سمندرس طوفان۔ أمۍ آبن نیوٗ سورُے ڈُہِتھ، سارا ختم ہو گیا، کہیں پر کچھ نہیں رہا۔ دپان محمد بن بزار آو أکِس پچہِ پٮ۪ٹھ لاینہٕ۔ یہِ پٔٹ چھُ اُکنُے اُکنُے پکان۔ محمد بن بزار چھُ دپان، جانٕے گوٚژھ روزُن سلامت۔ ییٚلہِ واریاہ سمندر چٮ۪ن لہرن نظر گوٚو، اتے ووت أکِس جزیرس پٮ۪ٹھ، اتے ووت اتھ جزیرس پٮ۪ٹھ بۄن۔ اتھ جزیرس چھُ دِوان نظر۔ جزیٖر چھِ ونان یتھ أنٛدۍ أنٛدۍ آسہِ آب۔ توجہ چھا سارنٕے؟ یہِ دِوان نظر، اما بہٕ کوٚت ووتُس؟ دوٚپُن، گۄڈٕ کرو شُکر خۄدایس کُن، فی الحال بچوس۔ مرحبا، فی الحال درٛاو۔ پکان پکان گوٚو، أمۍ حظ وُچھ اتہِ محلہٕ، گام، اتہِ وُچھِن لُکھ تہِ بسان، اتہِ مسجد تہِ بنٲیِتھ۔ لولہٕ تھدِ پہم کٔرِتھ۔ ییٚلہِ نزدیٖک گوٚو، اتہِ کیو بُزرگو دوٚپ، "اما یہِ کُس جوانا؟" أمۍ کٔر یِمن پنُن سورُے واقعہ۔ ہے، بہٕ اوسُس سمندر، مگر یِمن ما چھُ پَے یہِ کُس پرہیزگار نفر چھُ؟ نہ، لولہٕ کٔرِو یہِ، سبحان اللہ۔ یِمو دوٚپُس، "اچھا، گوٚبُر میون وۄنۍ؟" دوٚپُن، "حضرت، مےٚ حظ پھُٹ ناو۔" یِمو دوٚپُس، "اے جوان، اَسہِ تہِ اوس نہٕ امام صٲبٕے۔ اگر ژٕ اَسہِ نماز پرناوکھ، امامت کرکھ، ہم آپ کو ہدیہ بھی دیں گے۔" أمۍ ووٚنُس، "حضرت، پرواے چھُنہٕ کینٛہہ، بہٕ پرناو نماز۔" وقتُک محدث چھُ امامت کران تہٕ نماز پرناوان۔ اُہُنٛد کردار گُفتار وٕچھِتھ گٔے بُزرگ بڑٕ خۄش۔ دوٚپُس، "لیکھُن چھُ یا تگان؟" تُہۍ ما گٔیوٕ بور؟ کیٛاہ ووٚنُس؟ دوٚپمَس، "اہن حظ، تگان حظ چھُم، لیکھُن چھُم تگان۔" دوٚپنَس، "ٹھیٖک حظ، ژٕ کر تہٕ کٲم، صُبحن آس ژٕ رٹان کلاس، أسۍ سوزوے سٹوٗڈنٛٹ اوٗرۍ، یِم ہیٚچھناوُکھ ژٕ لیکھُن۔ اَسہِ چھِ پٮ۪وان فارین منٛز سوزٕنۍ لیٹر، تَتھ دِمہوے ژےٚ أسۍ الگ تنخواہ، تَتھ دِمہوے۔" دوٚپُن، "ہتا بہٕ بنیوس ماسٹر تہِ۔" مےٚ کٔر تٔمۍ پنٕنۍ یٲری، أمۍ دوٚپنکھ، "پگہہِ پٮ۪ٹھ ییٖزیو۔" سٲری بچہِ یِوان، یہِ چھُ پرناوان، لیکھناوان۔ وقتُک محدث، وقتُک مفکر، عالمِ دین، نیک سیرت، انہوٗرٕے نوجوان، وقتہٕ کٮ۪ن ؤلین اندر چھُ أمۍ سُنٛد گژھان شُمار۔ یِمن بُزرگو ییٚلہِ اُہُنٛد کردار وُچھ، اُہُنٛد تقویٰ وُچھ، أہنٛدۍ اعمال وُچھ، یِم گٔے واریاہ مُتٲثِر۔ اَکہِ دۄہ آے یِم بُزرگ سٲری، دوٚپُکھ، "اے محمد بن بزار، اے سانہِ عالمِ دین امام، اَسہِ اوس عرض ہنا۔" فرمونس، "ؤنِو میانیو بُزرگو، ؤنِو میانیو معززینو۔" یِمو دوٚپُس، "اَسہِ چھُ گُزٲرِش، ژٕ چھُکھ انہوٗرٕے، ژٕ چھُکھ، ژٕ مان سون، أسۍ کرہوے ژےٚ ییٚتہِ أکِس بٔچی سۭتۍ نکاح۔" توجہ چھا؟ یہِ أمۍ ووٚنُکھ، "حضرت، مےٚ چھُنہٕ نکاح کرُن پروگرام، نہ بہٕ کرٕ نہٕ کینٛہہ۔" دوٚپُس، "نہ حظ، کیٛازِ کرکھ نہٕ؟" دوٚپنکھ، "ہے، نہ کِہیٖنۍ نہٕ، یہِ چھُ پانسٕے سونٛچان، ہتا نکاح کرُن چھُ سہل، مگر یہِ چھا پیتراوُن سخ کِنہٕ نہ؟" أمۍ ووٚنُس، "وۄنۍ کیٛاہ کرو؟" دوٚپُن، "نسا، بہٕ چھُس نہٕ تیوٗتاہ زینان کینٛہہ۔" یِمن باسیو، دپان بُزرگو تھٲے کلہٕ بۄن کُن، یِم حظ روٗشۍ أمِس۔ محمد بن بزارس چھُ معلوم، بُزرگ آیہِ، حیادار ولی چھُنا۔ دوٚپنکھ، "میانیو بُزرگو، مت کٔرتو زور، تُہۍ نیٖرِو اسان تہٕ گِنٛدان۔" یِمو دوٚپُس، "اسہِ اوس نہٕ اُمیدٕے ژٕ پھُٹراوکھ سون تہِ دِل۔ فرمونکھ، اچھا ؤنِو وۄنۍ تُہۍ کیٛاہ چھُ کرُن؟ دوٚپُن، ہم نے نکاح کے لیے لڑکی کا چناؤ کیا ہے، تُہۍ کٔرِو نکاح۔ دوٚپُن، وَن حض بٔچی کۄس چھِ؟ دوٚپُن، یتھ محلس منٛز چھِ، یتھ جزیرس منٛز چھِ اکھ یتیٖم کورِ ہان اکھ۔ سون خٲہِش ٲس، ژٕ کر تٔمۍ سٕے سۭتۍ نکاح۔ کیازِ اکھ عالمِ دیٖنٕے چھُ آسان یُس پننہِ اہلیہ سٕنٛدۍ حقوٗق چھُ زانان۔ فرمونس ہسا ییٚلہِ تُہۍ ونان چھِو، نہ، تَلہٕ حض جواب دِیِو، تیٚلہِ چھُس بہٕ۔ نکاح آو کرنہٕ، رخصتی آیہِ کرنہٕ۔ ییٚلہِ یہِ مہرِنۍ أمۍ گرٕ واتنٲو، گۄڈنِچی راتھ چھُ دۄن بٲژن ماے محبت تہٕ پیار بٲگراونٕچ راتھ۔ ییٚلہِ یہِ اندر ژاو کمرس اندر، پننہِ اہلیہ دوٚپُن، پننہِ رویہِ پٮ۪ٹھ تُلۍزیو پردٕ تھوٚد۔ اللہ۔ دپان ییٚلہِ بچی أہنٛدِ اہلیہ رویہِ پٮ۪ٹھ پردٕ تھوٚد تُلُے یوت، امام محمد بن بزارس ژٔج ہیٚرِ پٮ۪ٹھ بۄن تام حٲرانگی ہٕنٛز ژھٹھ نیٖرِتھ۔ نظر کٔرٕن أہنٛدِس ۂٹِس کُن، دوٚپُن، خدا کی قسم، وہی ہار تھا جو اس بزرگ کو واپس دیا تھا۔ ہار چھُ سُے، یُس تٔمِس بُزرگس اوسُم۔ رۄبن چھُنا دوٚپمُت، بہٕ دِمو حیاتن طیبہ، بیٚیہِ دِمو تَمہِ کھۄتہٕ بہتریٖن اجر۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ ییٚلہِ رۄب دَپہِ نا اجر، سُہ چھُ صرف ٲخرتٕے یوت آسان، سُہ چھُ آسان دُنیاہس منٛز تہِ برکات تہٕ ٲخرتُک تہِ اجر۔ یہِ چھِ أمِس نظر کران، أمِس حض گٔے ریکیپچُلیٹ سۄ پرٛٲنۍ اکھ کہانی۔ خبر تُہۍ چھِوا ییٚتہِ؟ 10 ؤری، 15 ؤری برونٛٹھ کہانی۔ دوٚپُن، تٔمۍ بُزرگن دِژ، تٔمِس دِژیو نہ مےٚ یِہوٚے ہار۔ زن تہِ چھُس آسمان پٮ۪ٹھ جواب یِوان، یِم میانہِ لولہٕ رٕژ عمل کرن، تِمن چھُ مےٚ وعدٕ کوٚرمُت، ان کو بہترین زندگی عطا کی جائے گی۔ یہِ چھُ تھلہِ تھلہِ أمِس وٕچھان، اتھ ہارس وٕچھان، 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 وٕچھان۔ یہِ چھُ قۄدرتی الہی منٛز دٮ۪ماغ ترٲیِتھ اتھ واقعہس یاد پاوان، اتھ ہارس وٕچھان۔ یی کران کران، یی سونچان سونچان گوٚو یہِ رۄب سٕنٛدِس محبتس منٛز یوٗتاہ گیٖر، صبحٕچ بانگ پٔرٕکھ۔ میرے جوانو، اللہ کی محبت میں فنا ہو جاؤ، حضور صلی اللہ علیہ وسلم کے پیار میں فنا ہو جاؤ۔ کمن بالی وُڈ ہیروَن پتہٕ چھِو گٔمٕتۍ عاشق؟ دیوان گژھ تس نبیَس پتہٕ صلی اللہ علیہ وسلم، ییٚمہِ سۭتۍ سٲنۍ زندگی کامیاب و کامران چھِ۔ أمۍ کٔر نظر، بانگ ییٚلہِ گٔے، یہِ ووٚتھ صبحٲے، ووٚتھ تھوٚد تہٕ درٛاو نماز پرنہِ۔ کیٛاہ؟ فجرٕچ نماز سپدٲوٕن تہٕ بیٚیہِ آو۔ وۄنۍ آیہِ یِم وٮ۪سہٕ پٮ۪سہٕ مارنہِ نِش۔ دوٚپُس، وَن سا، کیُتھ لوٚبتھن پنُن خاندار؟ کیُتھ اوس چون شوہرِ نامدار؟ چھِنہ پننہِ آیہِ وٮ۪س کران کتھ؟ دوٚپنس، شُکر خۄدایس کُن، یہِ چھُ زیادَے پہم نیک۔ ہے، لولہٕ کٔرِو سبحان اللہ۔ شُکر خۄدایس کُن۔ دوٚپنس، مطلب کیٛاہ؟ دوٚپنس، ہے، مےٚ نہ چھُنہٕ سمجھی یِوان۔ أمۍ چھُنہٕ راتس نہ مےٚ سۭتۍ گُفتار کوٚرمُت، نہ چھُن پنُن اتھٕ مےٚ کُن بڑومُت۔ یِم نہٕ حلالس کُن تہِ اتھٕ آسن بڑٲیِتھ، یِم حلالس نِش اتھٕ رُکاونُک طاقتور آسن، حرامہ نِش کوٗتاہ آسن تِم رُکان؟ نہ، لولہٕ کٔرِو سبحان اللہ۔ حلالس نِش یُس اتھٕ امہِ آیہِ ہیٚکہِ رُکٲیِتھ، حرامس نِش کوٗتاہ رُکہِ سُہ؟ دوٚپنس، یِتھ پٲٹھۍ نہ کٔر تٔمۍ کتھٕے مےٚ سۭتۍ تہٕ نہ اتھے مےٚ کُن۔ یِمن کورٮ۪ن گوٚو بڑٕ مُشکِل۔ گژھٮ۪کھ نا؟ دوٚپُکھ، ہے، پنٕنۍ اہلیہ، اُہُنٛد تہِ چھُ حقوٗق۔ یِم لارے گرِ، یِمو ووٚن پننٮ۪ن گرِکٮ۪ن، دپان، بُزرگن تام وٲژ شیٚچھ۔ تُہۍ حض گٔیوٕ بور مےٚ باسان۔ یِمن تام تہِ وٲژ شیٚچھ۔ نوجوان عالمِ دیٖنن چھُنہٕ پننہِ خاندارنہِ سۭتۍ نہ کانٛہہ کلامٕے کوٚرمُت اور نہ ہی اس کے ساتھ ہاتھ لگایا ہے۔ سٲری بُزرگ پیٚیہِ وٲتِتھ، دوٚپُس، اے نوجوان، اسہِ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کینٛہہ، تم ایسا کرو گے۔ مےٚ وَن تہٕ یُتُے یوت، أمۍ کورِ کیٛاہ کوٚر تیوٗت؟ أہنٛدۍ حقوٗق چھِنا ژےٚ پٮ۪ٹھ رۄبن فرض کٔرمٕتۍ، عٲیِد کٔرمٕتۍ؟ دوٚپنس، بِلکُل۔ دوٚپُن، تیٚلہِ ؤنۍ تو، نہ آپ نے بات کی، نہ آپ نے ہاتھ بڑھایا۔ دوٚپنکھ، بُزرگو، بہٕ وَنو تۄہہِ راز، بہٕ وَنو تۄہہِ۔ أمۍ حض ووٚن یِمن واقعہ۔ لۄکچارس منٛز بہٕ فاقے، پتہٕ گوٚو یِتھ پٲٹھۍ۔ تُہۍ چھِوا بیدار؟ سورُے واقعہ ییٚلہِ ووٚننکھ، دپان یِم بُزرگ ؤتھۍ تھوٚد۔ حیران کُن کتھ چھِ، یہِ واقعہ چھُ دیوبندیو تہِ پننہِ کِتابہِ منٛز لیوٗکھمُت۔ دپان یہِ گوٚو تھوٚد ؤتھِتھ، یِمو لٲج نعرٕ دِنۍ۔ تھدِ کٔرِو، یِم چھِ یِمن نعرۂ تکبیر اللہ اکبر، نعرۂ تکبیر اللہ اکبر۔ یہِ نوجوان حض گوٚو حٲران۔ کِتابہِ منٛز چھُ لیکھنہٕ آمُت، دپان یُتھ گوٚو یِمن نعرن ہُنٛد اثر اتھ جزیرس منٛز، یپٲرۍ یپٲرۍ لُکھ چھِ، تِم درٛاے گرو منٛز نٮ۪بر، تِمو تہِ لٲگۍ نعرٕ دِنۍ۔ نوجوان ووٚتھ تھوٚد، دوٚپنکھ، ہتا یہِ واقعہ چھُ حٲران، مگر ییٖژ تُہۍ نعرٕ دِوان چھِو، تیوٗژ حٲرٲنیا تہِ چھَنہٕ یہِ کینٛہہ۔ تۄہہِ نے چھِو بیدارٕے، تھدِ کٔرِو سبحان اللہ۔ ییٖژ تُہۍ کیٛاہ؟ تیوٗت حٲرٲنی چھَنہٕ کینٛہہ۔ تہِ گٔے گوٚو جزیٖرُک جزیٖرٕ جمع نعرٕ دِوان دِوان۔ یِمو دوٚپُس واپس، دوٚپنس، اے امام محمد بن بزار، ژےٚ ما چھُے باسان أسۍ چھِ نعرٕ اَمے موٗجوٗب دِوان؟ یہِ ہار میلیووُے ژےٚ بیٚیہِ تَوَے۔ دوٚپنس، اَدٕ؟ دوٚپنس، تَتھ پٮ۪ٹھ چھِنہٕ أسۍ نعرٕ دِوان۔ یا بلند آواز کر سبحان اللہ۔ دوٚپنس، پھر کس بات پر نعرے لگا رہے ہو؟ دوٚپنس، ییٚمِس بُزرگس سُہ ہار ژےٚ واپس دیُتمُت اوسُس، وہ بزرگ اسی لڑکی کا باپ ہے۔ دوٚپنس، اچھا، سبحان اللہ۔ دوٚپنس، مگر کتھ بوز۔ دوٚپنس، کیٛاہ؟ دوٚپنس، أسۍ چھِنہٕ اتھ پٮ۪ٹھ تہِ نعرٕ دِوان۔ نہ، تھدِ کٔرِو سبحان اللہ۔ دوٚپنس، اتھ پٮ۪ٹھ تہِ چھِنہٕ أسۍ نعرٕ دِوان۔ ٲخری کتھ چھےٚ، اتھ پٮ۪ٹھ تہِ چھِنہٕ أسۍ نعرٕ دِوان۔ دوٚپنس، نہ، تیٚلہِ کتھ پٮ۪ٹھ چھِو نعرٕ دِوان؟ اکہِ لٹہِ کٔرِو یا رسول اللہ۔ نہ، تھدِ کٔرِو، تیٚلہِ ونہٕ بہٕ یا رسول۔ دوٚپنس، نعرٕ چھِ أسۍ صرف اتھ کتھِ پٮ۪ٹھ دِوان۔ اُہُنٛد سُہ مول، ییٚلہِ تٔمۍ ژےٚ نِش یہِ ہار واپس روٚٹمُت اوس، ییٚلہِ سُہ یتھ جزیٖرس منٛز واپس آو، پانٛژن وقتن اوس سُہ ہر نمازِ پتہٕ اتھٕ کڑان نٮ۪بر تہٕ تھدِ اوس منٛگان۔ دپان اوس، میانہِ رۄبا، زندگی منٛز چھُم اکہِ لٹہِ اکھ با کردار جوان گوٚمُت درٛیٖٹھ۔ میانہِ رۄبا، میں نے ایک ہی جوان کو تقویٰ والا پایا ہے۔ تیوٗت مردِ مومنہ تہٕ مردِ کٲملہ وُچھُم نہٕ کانٛہہ۔ اے رۄبا، اگر میٲنۍ کانٛہہ عمل ٹاٹھ چھے، تیٚلہِ کر مےٚ موے سفید سُنٛد دعا قبوٗل۔ تٔمِس جوانس کٔرۍ زِ میانہِ بچی سۭتۍ نکاح۔ من عمل صالحا من ذکر او انثیٰ۔ یہِ چھُ رۄب سُنٛد وعدٕ، یُس عمل کرِ نیک، مرد ٲسۍتن یا خاتوٗن ٲسۍتن، فلنحیینہ حیاتا طیبہ، رۄب دپان، بہٕ کرٕ تٔمِس رٕژ زندگی عطا۔ تہٕ یتھ بیانس شوٗبہِ علمدار سُنٛد یہِ شعر اختتامس ضروٗر۔ آنگٕنۍ ناد کران چھُے ہوٗنو، آنگٕنۍ ناد، آنگُن، آنگُن، آنگٕنۍ ناد کران چھُے ہوٗنو، بایو کیٛاہ چھُ ونان شوٗنۍ تو۔ علمدار دپان، ہوٗن چھُنہٕ آسان وَو وَو پانے کران، دپان، اتھ دِ کن، یہِ کیٛاہ چھُ آسان؟ آنگٕنۍ ناد کران چھُے ہوٗنو، بایو کیٛاہ چھُ ونان شوٗنۍ تو، ییٚمۍ یُتھ ووٚو تٔمۍ تیُتھ لوٗنو، ہوٗن چھُے دپان وَو با وَو۔ دوٚپُن، یہِ چھُنہٕ وَو وَو وَنان، یہِ چھُے دَپان وَو وَو، یعنی عملِ صالح کر۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ۔